إن الذين ينادونك من وراء الحجرات۔ یِم لوٗکھ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم آلو دِوان چھِ حجراتِ شریفو نیٚبٕرۍ کِنۍ۔ حجراتِ شریفو نیٚبٕرۍ کِنۍ۔ اگر نبی سٕنٛدِس صلی اللہ علیہ وسلم سٕنٛدِس روزن وٲلِس اتھ حجرس ونکھ تہِ، یہِ حض گوٚو حجرے شریف یا ہُم حض گٔے حجراتِ شریف۔ ٹھیٖک۔ ژٕ چھُکھ ژالنہِ ونان، یہِ گٔے ژالنہِ شریف۔ انا للہ و انا الیہ راجعون۔ میں نے سنا ہے ایک علاقے میں ایک بندے سے میں نے پوچھا، کتہِ حض اوسُکھ؟ بہٕ حض اوسُس فلٲنۍ جایہِ۔ کیازِ؟ دوٚپُن، تتہِ حض چھِ آز زیارت ہاوان۔ مےٚ کیٛاہ؟ دوٚپُن، ژالنہِ شریف۔ انا للہ و انا الیہ راجعون۔ ژالن تہِ کۄس اکھ دٔر چھےٚ، یتھ کم سے کم 600-700 ؤری توتہِ آسن گٔمٕتۍ۔ اللهم إنا مريضا فاشفنا، اللهم يا حليم يا كريم اشفنا، اللهم يا شافي الأمراض، اللهم يا حلال المشكلات، اللهم يا قاضي الحاجات، اللهم اغفر لموتانا وموتى المسلمين، اللهم اغفر لموتانا وموتى المؤمنين، رب ارحمهما كما ربياني صغيرا. واغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمين ہیوٗ تہِ چھا کانٛہہ شان بوٚڑُے؟ کوٚر رسولِ محترم ذاتِ کریمن پان بوٚڑُے۔ شوٗب لاجیس ذاتِ پاکن، زیُٹھ بنووُن مرسلن۔ خاندانن منٛز بنووُن مصطفیٰ سُنٛد خان بوٚڑُے۔ ٹاٹھہِ نیارا کوت کوٚرنس، تابع تھٲینس ملک۔ آسمانن تہٕ زمینس منٛز تِہُنٛد یاران بوٚڑُے۔ ڈٲلۍ سوزس ذاتِ پاکن، نعت وننس بے شمار۔ ییٚمۍ دروٗدا بر محمد پوٚر، سُہ گوٚو ننہِ وان بوٚڑُے۔ بے شمار حمد و ثنا، تکبیر و تمہید، تکبیر و تہلیل، تکبیر و تقدیس حضرت رب العالمینس، حضرت اللہ جل شانہ جل جلالہ ربس، ییٚمہِ اللہ تعالیٰ ہن وُنہِ سانہِ زندگی اندر چھُ خٲرکُے معاملہٕ یژھان اللہ تعالیٰ، وُنہِ چھِ أسۍ شاہ کھالان والان۔ یِم رٕژٕ گرِ تہٕ رٕتۍ دۄہ چھِ اَسہِ گژھان، رٕتۍ ساتھ چھِ گژھان اَسہِ نصیٖب۔ بفضل اللہ تعالیٰ، پنٕنۍ تگن گری نہٕ، یہِ چھُ فضل رب العالمین سُنٛد۔ درود و سلام، درود و رحمت ٲسِن ان گِنت تہٕ بے شمار حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلم ہن۔ ماہِ مبارک کِس رٮ۪تس اللہ تعالیٰ کٔرِن رمضانٕچ سٲرٕے محنت قبوٗل۔ پننہِ مضموٗن پٮ۪ٹھ تھوڑا ماہِ مبارکٕکۍ رٕتۍ حالات، بہتریٖن حالات وٕچھِتھ، بیٚیہِ دیُت اللہ تعالیٰ ہن توفیق پننِس مضموٗنس کُن واپس گژھنُک۔ اوے کوٚر مےٚ سورہ حجرات کہِ شروع پٮ۪ٹھے یِم آیت مبارکہ تلاوت، تاکہ بہٕ پاو پانس یاد، یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ۔ اے با ایمانو، ایمان انن والیو، توحید و رسالتس صحیح معنین اندر اقرارا باللسان و تصدیقا بالجنان و عملا بالارکانک ثبوت دِنہٕ والیو، لا تقدموا بین یدی اللہ۔ اے با ایمانو، پیش تابی مہ کٔرِو خدایہِ سٕنٛدِس ورسولہ، بیٚیہِ تِہنٛدِس پیغمبر سٕنٛدِس حُکمس کُنہِ کتھِ منٛز پیش قدمی مہ کٔرِو، پیش تابی مہ کٔرِو خدایہِ سٕنٛدِس حُکمس، بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم تِہنٛدِس حُکمس کُنہِ کتھِ منٛز یا کُنہِ کامہِ منٛز، قولی زندگی اندر یا فعلی زندگی اندر، کلام سۭتۍ یا پننہِ عملہٕ سۭتۍ، تحریری طور یا تقریری طور، یِتھ نہٕ پیش تابی کٔرِو، یِتھ نہٕ برونٛٹھ نیرِو، یِتھ نہٕ سرحد پھٲنِو، یِتھ نہٕ سرحد مٹٲیِو، یِم تُہنٛدِ خٲطرٕ مقرر کٔرۍ قرآن و سنت کہِ ذریعہ حضرت رب العالمینن۔ لا تقدموا بین یدی اللہ ورسولہ، یعنی یوٚتام نہٕ تِہُنٛد اجازت آسہِ، یوٚتام نہٕ اجازت آسہِ اللہ تعالیٰ سُنٛد، یوٚتام نہٕ اجازت آسہِ حضرت رسول اکرمن ہُنٛد صلی اللہ علیہ وسلم۔ تفسیر کرنٕچ چھنہٕ ضرورت۔ سوچو اپنی اپنی جگہ پر، دل چھُ یژھان أتی رُکہٕ ہا بہٕ، مگر مضموٗن چھُ مےٚ برونٛٹھ گوٚمُت تھوڑا۔ حٮ۪س کٔرِو، خبردار روٗزِو، یِتھ نہٕ پیش تابی کٔرِو، یوٚتام نہٕ تِہُنٛد اجازت آسہِ۔ اجازت آسہِ قرآنُک، اجازت آسہِ حضرت رسول اکرمن ہُنٛد صلی اللہ علیہ وسلم۔ ہر معاملس اندر، لۄکُٹ مسلہٕ ٲسۍتن یا بوٚڑ مسلہٕ، سوٗدُک ٲسۍتن یا تجارتُک، کس چیز کے ہم دعوے دار ہیں؟ LIC policy تہِ، سوٗدٕکۍ لونٕکۍ کیس تہِ، امہِ پتہٕ تہِ ونان بہٕ ہسا کران اطاعت خدایہِ سٕنٛز، رسول اکرمن ہٕنٛز صلی اللہ علیہ وسلم۔ یہ جھوٹ ہے۔ توٚتام گژھِ نہٕ پانہٕ گفتگو کرُن پانہٕ ؤنۍ۔ تُہۍ وٕچھِو زٲیِل مسلہٕ کوتاہ چھُ۔ اکھ گوٚو ویوٚٹھ مسلہٕ۔ حٮ۪س تہٕ ہوش کٔرۍزیو۔ یِتھ نہٕ شرعی ڈسکس کٔرِو توٚتام، یوٚتام نہٕ دینی ڈسکشن کٔرِو۔ وۄنۍ اگر کٔرِو، تیٚلہِ کٔرۍزیو یِمن دۄن حدن اندر اندر۔ واتقوا اللہ۔ کتھ کرن والہِ، خدایس کھوژِ۔ کلام کرن والہِ، خدایس کھوژِ۔ یِتھ نہٕ چانہِ کلام سۭتۍ چون ایمان گژھِ برباد، یِتھ نہٕ چون کلام کرنہٕ سۭتۍ چون ایمان گژھِ ضایع، یِتھ نہٕ چون کلام کرنہٕ سۭتۍ چٲنۍ زندگی گژھِ ضایع، یِتھ نہٕ چون کلام کرنہٕ سۭتۍ چٲنۍ تہٕ میٲنۍ جوٲنی گژھِ ضایع۔ واتقوا اللہ، بیٚیہِ کھوژِو خدایس۔ ان اللہ سمیع علیم، بے شک اللہ تعالیٰ چھُ تُہنٛزٕ سارے کتھٕ بوزوُن۔ یِتھ نہٕ ژٕ دَپَکھ، بہٕ چھُس انہِ گٹہِ کُٹھِس منٛز کران، اس کو کوئی نہیں سنتا۔ سپر پاور، کائناتُک شہنشاہ اعظم رب العالمین، وہ سن رہا ہے۔ ان اللہ سمیع علیم، رب چھُ بوزان چٲنۍ سٲرٕے گفتگو، سارے کامہِ چھُ زانان رب العالمین۔ خدایس تہٕ حضرت پیغمبر اکرم صلی اللہ علیہ وسلمن یِمن برونٛٹھ نیرُن، امچہِ چھےٚ مختلف شکلہٕ، صوٗرتہٕ دُنیاہس اندر ہاونہٕ تہٕ لبنہٕ یِوان۔ یعنی توٚتانۍ آسہِ نہٕ پنُن فٲصلہٕ کران، ججمنٹ کرن والہِ، کورٹس منٛز یا گرس منٛز بیہن والہِ، دۄن یا ترٛٮ۪ن نفرن ججمنٹ کرن والہِ، توٚتانۍ ٲسۍ نہٕ فٲصلہٕ کران۔ وۄنۍ اگر فٲصلہٕ تہِ کرکھ، چون فٲصلہٕ گژھِ آسُن، چٲنۍ کتھ گژھِ آسٕنۍ، چون قلم گژھِ آسُن تابع قرآن مجیدس، بیٚیہِ گژھِ آسُن تابع رسول رحمتان صلی اللہ علیہ وسلم۔ چٲنۍ کتھ گژھِ آسٕنۍ، یہِ گژھِ یِمن دۄن چیٖزن آسٕنۍ تابع۔ چون فٲصلہٕ گژھِ آسُن یِمن دۄن چیٖزن تابع۔ چٲنۍ وصیت گژھِ آسٕنۍ یِمن دۄن چیٖزن، یہِ حظ یہِ تابع۔ چون تحریر گژھِ آسُن یِمن دۄن چیٖزن تابع۔ چون نظام گژھِ آسُن یِمن دۄن چیٖزن تابع۔ چٲنۍ جماعت گژھِ آسٕنۍ یِمن دۄن چیٖزن تابع۔ چون نظم گژھِ آسُن یِمن دۄن چیٖزن تابع۔ چون اصوٗل گژھِ آسُن یِمن دۄن چیٖزن تابع۔ یِمن چٲنۍ ہر اکھ لمحات گژھِ آسُن یِمنٕے دۄن چیٖزن پتہٕ پتہٕ پکن وول۔ اگر یہِ گوٚو تہٕ کامیاب، اگر یہِ گوٚو نہٕ تہٕ ذلیل و خوار۔ مختلف صوٗرتہٕ۔ یُس معاملہٕ ژےٚ درپیش یی شریعت وٕچھنہٕ ورٲے، ہے نہ حظ، بہٕ دِمس نہٕ یورٕ یِنہٕ شریعت ورٲے، بہٕ نہ حظ چھُس أمِس پتہٕ نماز پران۔ پہلے عقیدہ دیکھو، اس کا عقیدہ دیکھو، اس کا منہج دیکھو، اس کا اصول دیکھو، اس کا شریعت کے کس اصول کے تابع یہ زندگی گزار رہا ہے۔ مختلف صوٗرتہٕ آسن نا امچہِ، قرآن سنتس تابع یا پیش قدمی، امچہِ چھِ واریاہ شکلہٕ صوٗرتہٕ۔ یُس تہِ ژےٚ مسلہٕ درپیش یی شریعتس وٕچھنہٕ بغٲر، قرآنس کھولنہٕ بغٲر، کیازِ قرآن ونان لا یؤمن، قرآن ونان فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم۔ توٚتانۍ چھُنہٕ تۄہہِ منٛز اکھ تہِ مومن، یوٚتانۍ نہٕ ژےٚ بنایی جج یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو نہٕ قرآن ترٲیِتھ حدیثٕے یوت، نہ۔ لا تقدموا بین یدی اللہ ورسولہ۔ یُس تہِ ژےٚ معاملہٕ درپیش یی، خاموشی ٲسۍ کران اختیار توٚتانۍ، یوٚتانۍ نہٕ زان آسکھ کران حٲصِل قرآن مجیدٕچ، یوٚتانۍ نہٕ علم آسکھ کران حٲصِل قرآن مجیدُک، یوٚتانۍ نہٕ تعلق آسکھ کران پنُن استوار قرآن مجیدس سۭتۍ، ورسولہ، بیٚیہِ سنت مبارکن نِش۔ امہِ پتہٕ ٲسۍ کران شریعت کِس یہِ حظ یہِ دٲیرس اندر اندر روٗزِتھ امہِ معاملُک فٲصلہٕ یا یہِ کلام۔ اظہارِ راے ٲسۍ نہٕ کران، رایہِ پٮ۪ٹھ ٲسۍ نہٕ فٲصلہٕ کران، ذلیل گژھان۔ رایہِ پٮ۪ٹھ ٲسۍ نہٕ فٲصلہٕ کران، اکثریت کِس بُنیاد پٮ۪ٹھ ٲسۍ نہٕ فٲصلہٕ کران۔ أچھ ٹُوِتھ ٲسۍ نہٕ تحقیق برٲے فٲصلہٕ کران۔ یِم کتھٕ یِن سورہ حجراتس منٛز انشاءاللہ۔ اللہ تعالیٰ گژھِ توفیق دیُن تُہنٛدِ دعا کرنٕکہِ وسادت۔ لا تقدموا بین یدی اللہ ورسولہ۔ اظہارِ راے ٲسۍ نہٕ کران، عملی اقدام ٲسۍ نہٕ کران، کتاب و سنتس مطابق ٲسۍ دُنیاہس اندر ہر اکھ قدم تہِ تُلان، ہر اکھ کلام تہِ کران، عملہِ ہُنٛد ہر اکھ پہلو تہِ دِوان انجام۔ یُس نہٕ مولوی صٲبنہِ کتھِ پٮ۪ٹھ آسکھ پنُن پان جہنم زالان۔ کوئی بھی تفسیر کھولو آپ، یہ باتیں آپ کو ملیں گی۔ 14 تفسیرن تام دی یہِ نوتوان گارنٹی، یِم کتھٕ لٔبِو تُہۍ، 14 تفسیرن تام گٔے گارنٹی۔ پڑھو آپ کوئی بھی تفسیر، میں نہیں کسی مفسر کی قید میں آپ کو قید کروں گا، پڑھو آرام سے۔ مگر حق، لا تقدموا بین یدی اللہ ورسولہ۔ یُتھ نہٕ باقین ہٕنٛز کتھِ پٮ۪ٹھ آسکھ دھیان دِتھ۔ مثلاً، میٲنۍ عٲلمن ووٚن، میٲنۍ فقہین ووٚن، میٲنۍ بُزرگن ووٚن، یُتھ نہٕ عٲلمہٕ سٕنٛزِ رایہِ پٮ۪ٹھ یا فقہی سٕنٛزِ رایہِ پٮ۪ٹھ یا بُزرگن ہٕنٛدٮ۪ن اقوالن ہٕنٛدِس بُنیادس پٮ۪ٹھ آسکھ، یِہنٛدنٕے اقوالن ترجیح دِتھ آسکھ پنٕنۍ زندگی کران ضایع تہٕ برباد۔ سورہ حجرات، آیت نمبر 1۔ لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ ان اللہ سمیع علیم۔ امہِ پتہٕ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے با ایمانو، اے ایمان انن والیو، پیغمبرس پتہٕ پتہٕ پکن والیو صلی اللہ علیہ وسلم، یا اہنزِ محفل منٛز یِنہٕ والیو، اہندِس دربارس منٛز بیہنہٕ والیو، رسالتس ایمان انن والیو، خاتم النبیین آسنس ایمان انن والیو، خاتم المعصومین آسنس ایمان انن والیو، سید البشر، سید البشر، افضل البشر، خیر البشر، توحید پتہٕ یِمن چیٖزن ایمان، اتھ عظمت وٲلِس ذاتِ مقدسس ایمان انن والیو، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے با ایمانو، بلند مہ ٲسِو کران آواز پنٕنۍ نبی کریم سٕنزِ آوازِ پٮ۪ٹھ صلی اللہ علیہ وسلم۔ پننہِ آوازِ پٮ۪ٹھ ٲسِو کنٹرول کران، پننِس پانس پٮ۪ٹھ ٲسِو تھاوان کنٹرول، پننٮ۪ن جذباتن پٮ۪ٹھ ٲسِو تھاوان کنٹرول۔ ولا تجهروا له بالقول كجهر بعضكم لبعض۔ بیٚیہِ مہ ٲسِو تِمن سۭتۍ بڑِ کتھ کران تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ اکھ أکِس سۭتۍ چھِو کتھ کٔرِتھ یا اکھ أکِس چھِو آلو دِوان۔ اللہ، توحید پتہٕ، توحید پتہٕ، توحید پتہٕ اکھ اہم حق پاوان رب العالمین یِمن آیت مبارکن منٛز یاد۔ كجهر بعضكم لبعض، بلکہ ٲسِو آلو دِوان تِہنٛدِ نبوت سۭتۍ یا عہدِ رسالت سۭتۍ۔ اگر کنٹرول کٔرِو نہٕ، أن تحبط أعمالكم وأنتم لا تشعرون، یُتھ نہٕ تمہِ سۭتۍ ضایع گژھن تُہنٛزٕ عملہٕ، تۄہہِ روزِ نہٕ خبرٕے۔ یُتھ نہٕ اعمال تُہنٛدۍ ضایع گژھن، تۄہہِ روزِ نہٕ خبرٕے۔ إن الذين يغضون أصواتهم عند رسول الله، بے شک یِم لوٗکھ پنٕنۍ آواز چھِ پست کران پیغمبر خدا صلی اللہ علیہ وسلمن برونٛٹھ کنہِ، تِہنٛدی دِل کٔرۍ اللہ تعالیٰ ہن، أولئك الذين امتحن الله قلوبهم للتقوى۔ ربِ کائنات پانے دِوان گارنٹی، تِہنٛدی دِل کٔرۍ اللہ تعالیٰ ہن خالص تقویٰ و پرہیزگٲری خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ، لهم مغفرة وأجر عظيم۔ تِہنٛدی خٲطرٕ چھُ بوٚڑ مغفرت، تِہنٛدی خٲطرٕ چھُ درگُزر، تِہنٛدی خٲطرٕ چھُ مغفرت، بیٚیہِ بٔڑ مٔزوٗرۍ ٲخرتس اندر۔ توحید پتہٕ چھُ اکہِ اہم حقُک اسہِ یتھ تذکر کران قرآن مجیدس کِس یتھ سورہ حجراتس منٛز رب العالمین۔ إن الذين، بہٕ واتہٕ پننِس مضموٗنس پٮ۪ٹھ۔ إن الذين ينادونك من وراء الحجرات، یِم لوٗکھ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم آلو دِوان چھِ حجراتِ شریفو نیٚبٕرۍ کِنۍ۔ حجراتِ شریفو نیٚبٕرۍ کِنۍ۔ اگر نبی سٕنٛدِس صلی اللہ علیہ وسلم سٕنٛدِس روزن وٲلِس اتھ حجرس ونکھ تہِ، یہِ حض گوٚو حجرے شریف یا ہُم حض گٔے حجراتِ شریف۔ ٹھیٖک۔ ژٕ چھُکھ ژالنہِ ونان، یہِ گٔے ژالنہِ شریف۔ انا للہ و انا الیہ راجعون۔ میں نے سنا ہے ایک علاقے میں ایک بندے سے میں نے پوچھا، کتہِ حض اوسُکھ؟ بہٕ حض اوسُس فلٲنۍ جایہِ۔ کیازِ؟ دوٚپُن، تتہِ حض چھِ آز زیارت ہاوان۔ مےٚ کیٛاہ؟ دوٚپُن، ژالنہِ شریف۔ انا للہ و انا الیہ راجعون۔ ژالن تہِ کۭژاہ دٔر چھےٚ، یتھ کم سے کم 600-700 ؤری توتہِ آسن گٔمٕتۍ۔ ان الذین ینادونک من وراء الحجرات، یِم لوٗکھ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم آلو دِوان چھِ حجراتِ شریفو نیٚبٕرۍ کِنۍ، رۄب فرماوان، رۄب فرمان، اکثرہم لا یعقلون۔ تِمو أنٛدرٕ واریاہ لوٗکھ چھِ بے عقل تہٕ نادان یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، ییٚتہِ أسۍ توحیٖدُک چھِ کران احترام، توحیٖدس چھِ دِوان پنُن مقام، توحیٖدس چھُ پنُن اکھ وقار۔ عرش وول چھُ قابلِ احترام، عرشہِ وول چھُ قابلِ ریسپیکٹ۔ عرشہِ وٲلِس برونٛٹھ کنہِ چھُ اَسہِ کرُن ادبُک لحاظ۔ تِتھے پٲٹھۍ چھِ نبوتٕکۍ اصوٗل مدِ نظر تھٲیِتھ نبی تہِ قابلِ احترام۔ رب چھُ لا شریٖک رب، نبی تہِ چھُ لا شریٖک نبوتس منٛز۔ رب چھُ رزاقیتس منٛز لا شریٖک، رب چھُ غفاریتس، قہاریتس منٛز لا شریٖک، نبی تہِ چھُ نبوتس منٛز لا شریٖک۔ ییٚتہِ نہٕ ربس جبریٖل چھُ شریٖک، ییٚتہِ نہٕ ربس نبی اکرم چھُ شریٖک علیہ السلام، ییٚتہِ نہٕ ربس جبریٖل امیٖن، میٖکایل علیہ السلام تہٕ اسرافیل علیہ السلام چھِ شریٖک۔ تتے چھُ اہلِ حدیث سُنٛد دعویٰ، تتے چھُ اہلِ حدیث سُنٛد عقیدٕ تہٕ ایمان۔ نبیَس تہِ چھُنہٕ نہ شریٖک ابا بکر صدیق، نہ فاروق اعظم، نہ حضرت ابو حنیفہ رحمت اللہ علیہ۔ رب چھُ ربوبیتس منٛز، الوہیتس منٛز، اسماء و صفاتن منٛز لا شریٖک۔ نبی چھُ نبوتس منٛز لا شریٖک۔ نبی چھُ نبوتس منٛز لاثانی۔ نبی سٕنٛز مثال دِمو نہٕ کٲنٛسہِ سۭتۍ۔ نبی سُنٛد حُسن بے مثال، نبی سُنٛد قدِ مبارک بے مثال، نبی سٕنٛز چال چھِ بے مثال، نبی سُنٛد پکُن چھُ بے مثال، نبی سُنٛد کلام چھُ بے مثال، نبی سُنٛد وۄتھُن چھُ بے مثال، نبی سٕنٛدۍ غزوات چھِ بے مثال، نبی سُنٛد اسوہ چھُ بے مثال۔ حالانکہ یُس لقد کان لکم فی رسول اللہ اسوۃ حسنہ چھُ نا، ہاں، راتھ اوس أکِس ادارس اندر بحث چلیومُت نفرن دۄن ژۄن۔ أکۍ عزیزن پوٚر آیتُک ترجم، دوٚپنکھ، نبی ہسا چھُ مومنن ہٕنٛدِ خٲطرٕ ہر شعبس منٛز نمونہٕ اکھ، اور ہر شعبس منٛز گژھِ گژھُن، پنٕنۍ جوان گژھن روزٕنۍ ہُشار، ہر شعبس پٮ۪ٹھ گژھِ آسُن نبی سٕنٛدِ اسوُک، یعنی یہِ گژھِ پرٛٮ۪تھ شعبس پٮ۪ٹھ گژھُن امیُک اطلاق، گژھِ نافذ گژھُن پرٛٮ۪تھ شعبس پٮ۪ٹھ۔ تجارت ہو، دکانداری، نکاح، کفن دفن، گھر واجنہِ ہٕنٛدۍ معاملات، حقوق زوجین، حقوق اولاد، حقوق والدین، یِم تہِ معاملات دُنیاہس اندر آسن، اتٮ۪ن گژھِ نافذ گژھُن اتھ پٮ۪ٹھ اسوہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیاکھ ماسٹر صٲبا ووٚتھُس یور، دوٚپنس، یہِ چھُ کفر، مرزائیت پھیل رہی ہے، مرزائیت اب بہت قریب آ رہی ہے، نوجوانو بیدار ہو جاؤ۔ مےٚ کوٚر تجزیہ، ییٚلہِ تٔمۍ عزیزن مےٚ یہِ ووٚن، مےٚ دوٚپمَس، یا تہٕ پَزِ أمِس غسل کَرُن، پَتہٕ کَرُن توبہٕ تہٕ پَرُن تیٚلہِ کلمہٕ سیوٚد نوٚو۔ ٹھیٖک؟ نَتہٕ وٕچھو أمِس واریاہ مرزائی ہو سکتا ہے۔ پیسے کے بنیاد پر، عہدوں کے بنیاد پر، ڈگریوں کے بنیاد پر، دنیا کے اندر آگے بڑھنے کی بنیادوں پر مرزائیت پھیل رہی ہے۔ نمبر 1، نمبر 2، حالانکہ مےٚ چھُ شاید موبایلس منٛز موجود۔ اکھ خاص عزیز اوس مےٚ ییٚمہِ علاقہٕ پٮ۪ٹھ ہاوان۔ دوٚپُن، کٔمۍ تام دوستن حض چھُ یَوٕ پوسٹ اکھ کھولمُت موبایلس، عرشہِ والہِ خۄدایا، مےٚ تہِ کرناو تہٕ معراجس ہیوٗ سیر۔ استغفر اللہ، انا للہ و انا الیہ راجعون۔ یہِ ٲس شانِ نبی، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ یہِ ٲس شان نبی سٕنٛز، ابو بکر صدیق سٕنٛز نہٕ کینٛہہ، یہِ ٲس شان حضرت رسول اکرم سٕنٛز صلی اللہ علیہ وسلم۔ موسیٰ اور عیسیٰ کی یہ شان نہیں۔ جوان چھِ، یِم چھِ کورا کاغذ، وبا چھُ پھٔہلیومُت، لا علاج بٮ۪مٲرۍ، واحد علاج شریعتس سۭتۍ پنُن رشتہٕ کرُن مضبوٗط۔ یِم از تۄہہِ حُجرو نٮ۪بٕرۍ نٮ۪بٕرۍ آلو دِوان چھِ، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ بدوا اکھ آو، عربیہ آو یا اعرابین ہٕنٛز اکھ جماعت آیہِ، یِم ٲسۍ شایستگی نِش واریاہ دوٗر۔ یِمے آیہِ ژھانٛڈنہِ، حالانکہ مشہوٗر چھُنہ یہِ، شانِ نزول سۭتۍ تہِ ما چھُ محدوٗد۔ یِمے آیہِ ژھانٛڈنہِ مسجد نبویس منٛز، ریاض الجنہس منٛز حضرت رسول رحمتن صلی اللہ علیہ وسلم ہا۔ اتہِ لٔبِکھ نہٕ مسجد نبویس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گٔے حجرات مبارکن نزدیٖک، حجرات، حجرُک جمع حجرات، گوٚو واریاہ حجرٕ ٲسۍ، یِم آز تہِ چھِ موجوٗد۔ اندر کُن چھُ یتھ منٛز پانہٕ چھُ آرام فرمٲیِتھ وٕنکیٚس تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہل حدیث کتہِ چھِ یِمن چیٖزن ہُنٛد انکار کران؟ آ، کٲنٛسہِ عٲلمس آسہِ قلم زنی گٔمٕژ، تٔمِس آسہِ قلم ژوٚلمُت، مےٚ کیٛاہ چھُنہٕ تتھ سۭتۍ؟ اللہ تعالیٰ کٔرتنس درگُزر، اللہ تعالیٰ کٔرتنس معاف۔ ہو سکتا ہے میٲنۍ زبان تہِ ژلہِ کُنہِ ساتہٕ، مگر میون منہج آسہِ نہٕ تہِ کینٛہہ۔ ہو سکتا ہے چون قلم ژلہِ کُنہِ ساتہٕ، لیکھان لیکھان ژوٚل قلم، گیہِ غلطی۔ اسے چھُ اعتراف، معصوم عن الخطا چھِ اکٕے شخصیت، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے حجرات مبارکن نزدیٖک۔ یِم حجرٕ واریاہن لۄکٹٮ۪ن لۄکٹٮ۪ن کمرن پٮ۪ٹھ ٲسۍ مشتمل۔ اللہ تعالیٰ ہٲوۍنو۔ یِمن چیٖزن ہُنٛد تفسیٖر چھُ پتہٕ یِوان برابر، ییٚلہِ أچھ پریکٹیکل وٕچھان چھُ انسان۔ اللہ تعالیٰ کٔرِن تُہنٛدِ حق یہِ دعا قبوٗل۔ جل جل کٔرِن اللہ تعالیٰ اَسہِ تہِ تۄہہِ سان یِمن حجرے مبارکن ہٕنٛز زیارت، مسجد نبوی زیارت کٔرِن جل جل نصیٖب رب العالمین۔ حجراتن نزدیٖک گٔے یِم، امہِ پتہٕ لٲجِکھ کرٛٮ۪کہٕ کرٛٮ۪کھ حجرات مبارکو نٮ۪بر کنۍ۔ حجرات منٛز چھُ مراد یِمن منٛز آسہٕ ازواج مطہرات، واریاہ ازواج مطہرات، 9، 10، 11۔ اللہ تعالیٰ سٕنٛز مہربٲنی۔ رب فرمان، "اکثرهم لا یعقلون"۔ اشارٕ کران ربِ کائنات، میانہِ پتہٕ چھُ زٔمیٖنس پٮ۪ٹھ اے کرٛٮ۪کھ کرٛٮ۪کھ کرن والہِ، مسجد نبویس منٛز یِنہٕ والہِ، قابلِ احترام چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ احترام کیازِ؟ آفاق را ورزیدم، آفاق را گردیدم، مہرِ بتا ورزیدم، بسیار خوبا دیدم، اما تو چیز دیگری۔ جامی لیکھان، یِم چھِ جبریلن کٔرمٕتۍ تعریٖف حضرت رسول اکرمن صلی اللہ علیہ وسلم ہن، ییٚمہِ ملکٕکۍ عٲلمن کوٚرنس شرح۔ جبریلن دوٚپ، بہٕ حض پھیوٗرُس مُلکن مُلکن یا رسول اللہ، بہٕ پھیوٗرُس بیابانن تہٕ پہاڑن، بہٕ پھیوٗرُس گامن تہٕ مُلکن، بڑٮ۪ن بڑٮ۪ن محبوٗبن نزدیٖک تہِ گوٚو جبریل امیٖن۔ مےٚ وٕچھ نیٚچی سٕنٛزِ جُدٲیی منٛز گاش گژھن وٲلۍ تہِ أچھو، مےٚ وٕچھ کرٛیٖرِس منٛز ؤسِتھ تختہٕ بۄنہٕ کنہِ تِمن حٲضِر گژھن وٲلۍ تہِ یا رسول اللہ۔ مےٚ وٕچھ بٔڑۍ بٔڑۍ حسیٖن و جمیٖل انسان، یِہنٛدِ حُسنُک یوٗتاہ اوس جمال کہِ مٮ۪وٕ ژٹن واجنہِ آسہٕ نہٕ مٮ۪وٕ بجایہِ ۂژۍ نہٕ اوٚنٛگجہِ نہٕ حض پنٕنۍ اتھے ژٔٹِتھ نِوان۔ مےٚ حض وٕچھمٕتۍ کم کم مٲرۍ مٔنٛدۍ حسیٖن و جمیٖل، مےٚ وٕچھ کم کم محبت کرن وٲلۍ، مےٚ وٕچھ کم کم ربس پتہٕ فدا گژھن وٲلۍ۔ ہاں، مگر اما تو چیز دیگری۔ مےٚ وٕچھ موسیٰ کوہِ طورس پایدٔلۍ کھسن وول بہادُر پیغمبر۔ مےٚ وٕچھ حضرت یوسف علیہ السلام تہِ، مےٚ وٕچھ مصرٕکۍ لوٗکھ تہِ، مےٚ وٕچھ حضرت آدمس پٮ۪ٹھ وٕنیُک تام۔ مگر ییٚلہِ بہٕ تِمن چھُس تجزیہ کران، امہِ پتہٕ ییٚلہِ بہٕ تُہنٛز زندگی وٕچھان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد یُن حض چھُ الگٕے۔ یہِ حض چھُ تِمو نِش الگ، یہِ حض چھُ تِمو نِش مختلف۔ کیازِ؟ ان الذین ینادونک من وراء الحجرات۔ اے حجرو نیبرۍ کرٛیک کرٛیک کرن والیو، عروہ بن مسعود ثقفی رضی اللہ عنہ کرن بیان۔ ییٚمہِ دۄہُک یہِ واقعہ چھُ، تَمہِ دۄہ اوس نہٕ وُنہِ تٔمۍ اوٚنمُت ایمان۔ ہاں، أمِس ٲسۍ قریش ونان، ژٕ چھُکھ اَسہِ مٲلِس برابر، عمرِ ہٕنٛدِ اعتبار۔ یہِ اوس قریشن ونان، تُہۍ چھِو مےٚ اولادن برابر۔ یہِ چھُ طویل واقعہ۔ امام بخارین اوٚنمُت شٮ۪ن ستن پیجن پٮ۪ٹھ مختصرے۔ شٮ۪ن ستن پیجن پٮ۪ٹھ چھُ یہِ واقعہ۔ صلح حدیبیہ کہِ ناوٕ سۭتۍ مشہوٗر واقعہ۔ ییٚلہِ عمرٕ کرنہٕ خٲطرٕ درٛاے مدینہ طیبہ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، مکہ معظمہ، ہاں، مکۃ المکرمہ۔ اَڑٕ وَتہِ بہرحال کم حالات گٔے، سفیٖر آے، اکھ شخصا درٛاو، دوٚپُن، بہٕ حظ گژھٕ ہا قریشن نِش، وٕچھ ہا تِم کیازِ روٗدۍمٕتۍ اَڑٕ وَتہِ وَتہِ منٛز۔ ییٚلہِ یور ووت، عروہ بن مسعود ثقفی گوٚو تیار، دوٚپنکھ، بہٕ گژھٕ ہا کلام کرنہٕ خٲطرٕ أمِس عظمت وٲلِس پیغمبرس نزدیٖک۔ اجازت دیُت قریشو، اجازت دیُت تمام، ہتا ژٕ چھُکھ مٲلِس بجا، جاؤ۔ ییٚلہِ اوٚت وٲتۍ، عروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ، بات چیت چلیٛاے، الیک سلیک چلیٛاو، راوی کرن بیان، یوٗتاہ آو عروہ بن مسعود ثقفی نبیس نزدیٖک صلی اللہ علیہ وسلم۔ یہِ اوس منٛزے ہٮ۪وان لحیہِ مبارکس تھپھ کرٕنۍ، یعنی ریشہِ مبارکس۔ گوٚو، ییٚلہِ عروہ بن مسعود ثقفی اوسمُت چھُ ہٮ۪وان ریشہِ مبارکس تھپھ کرٕنۍ، تیٚلہِ چھُنہٕ کٲنٛسہِ اوسمُت۔ نہ، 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 نہ۔ تیٚلہِ چھُنہٕ کٲنٛسہِ اوسمُت کینٛہہ۔ ہاں، بہرحال، بہتر چھُ مت کرو ایسی حرکت۔ ٹھیٖک چھُ یی، جان چھُ یی۔ ہاں، ییٚلہِ أسۍ نبی سٕنٛدۍ داغدار چھِ صلی اللہ علیہ وسلم۔ مگر صحابی جلیلہ اوس کھڑا، یہِ اوس شمشیر پیٚٹھۍ سۭتۍ یِتھ پٲٹھۍ اتھ نِوان دوٗر۔ ہے، اتھ نِسا دوٗر۔ ژےٚ نہ سا چھُتھ وُنہِ کلمہٕ پوٚرمُت، وُنہِ چھُکھ ژٕ ناپاک۔ نبی سٕنٛدِس اتھ لحیہِ مبارکس پنُن اتھٕ لاگنہٕ برونٛٹھ چھُ کینٛژھا شرطیہ الفاظ۔ بہرحال، مےٚ کوٚر عرض طویل واقعہ، بہٕ یِمہٕ پننِس مقصدس کُن۔ عروہ ییٚلہِ واپس آو کتھ باتھ کرنہٕ پتہٕ، گوٚو یہِ قریشن برونٛٹھ کنہِ کھڑا۔ دوٚپنکھ، "ای قوم واللہ لقد وفدت علی الملوک ووفدت علی قیصر و کسریٰ و نجاشی۔" دوٚپنکھ، اے میانیو قوم کیو افرادو، میٲنِس یتھ اور گژھنس دل سان بوزنُک یا اجازت دِنہٕ والیو، اے میانہِ قوم کیو لوٗکو، واللہ قسم خدا، یہِ چھُ قسم سُہ ہاوان ییٚمۍ نہٕ وُنہِ ایمان اوس اوٚنمُت۔ اَسہِ چھُ ایمان اوٚنمُت پٹھوٲرۍ ریکارڈس پٮ۪ٹھ 800 ؤرِیو پٮ۪ٹھ۔ ہاں، مگر قسم چھُ وُنہِ ہاوان بچہٕ سٕنٛز درٛے۔ قسم چھُ وُنہِ ہاوان by God, by father, by mother, by son, by بکواس، کۄٹھِچ درٛے۔ ہاں، کۄٹھِچ درٛے۔ ناشتہِ مُشکس پٮ۪ٹھ ژھٕنۍ 14 خۄدا قسم کٔرِتھ کٲشُر، مےٚ کٔرۍزیو معاف۔ مگر اگر بچہٕ سُنٛد قسم تھاووس، دٔپی نہ حظ، أتۍ بہٕ وٕچھے گۄڈٕ چندس چھُما موٗجوٗد کینٛہہ۔ توٚتام آسن أمِس 14 قسم ہٲومٕتۍ۔ واللہ لقد وفدت علی الملوک۔ اے میانہِ قوم کیو افرادو، یُس پننی کوٗر دفنایہِ، یُس پننی کوٗر دفنایہِ۔ دوٚپنکھ، بہٕ چھُس واریاہن وفدن سۭتۍ گوٚمُت، بڑٮ۪ن بڑٮ۪ن بادشاہن ہٕنٛدِس دربارس اندر۔ میں نے قیصر دیکھا ہے، کسریٰ دیکھا ہے، میں نے نجاشی کا دربار دیکھا ہے۔ امہِ پتہٕ چھُ بیٚیہِ ہاوان یہِ عروہ بن مسعود ثقفی رضی اللہ عنہ، واللہ قسم خدا، وإن رأيت ملكا قط يعظمه أصحابه ما يعظم أصحاب محمد محمدا۔ یِمے چھِ وۄنۍ بخارین أنۍمٕتۍ الفاظ۔ دوٚپنکھ، قسم چھُم خدایہِ سُنٛد، قسم چھُم ربِ کائنات سُنٛد، قسم چھُم اللہ تعالیٰ سُنٛد، قسم چھُم آسمان تہٕ زٔمیٖن بناون وٲلۍ سُنٛد۔ یہِ چھُنہ قرآن، تِمن اوس یہِ پتہ۔ قسم چھُم مےٚ رِزق سوزن وٲلۍ سُنٛد، قسم چھُم میانٮ۪ن کامٮ۪ن ہُنٛد تدبیٖر کرن وٲلۍ سُنٛد۔ بڑٮ۪ن بڑٮ۪ن بادشاہن تہٕ دربارس منٛز گژھنہٕ پتہٕ تہِ باسیو مےٚ تِتھ، یہِ حظ یہِ تیُتھ احترامہ اوس نہٕ تِمن بادشاہن، یُتھ احترام، یُتھ عزت، یُتھ ریسپیکٹ صحابۃ الکبار کرن أمِس بادشاہس حضرت رسول اکرمس صلی اللہ علیہ وسلم۔ عزت ہا عزت، احترام ہا احترام، ریسپیکٹ ہا ریسپیکٹ۔ ہاں، تُہۍ کیٛاہ ونان چھِو؟ مےٚ چھُ قیصر و کسریٰ وُچھمُت، مگر آز گوس بہٕ متٲثر، میں نے یہ آج تک نہیں دیکھا ہے۔ دوٚپنکھ، واللہ، ترٛیٚیِمہِ لٹہِ قسم، إن تنخم نخامة إلا وقعت في كف رجل منه فدلك بها وجهه وجلدته۔ دوٚپنکھ، مےٚ وُچھ اتھ دربارس منٛز، اگر لعابِ مبارک ٲسۍ نا تِم تراوان، لعابِ مبارک حض، لعابِ مبارک، ٲسہٕ منٛزُک سرٛیٚہہ، اگر مےٚ ہسا وُچھ، اگر لعابِ مبارک تہِ ٲسۍ تراوان۔ حالانکہ اردو نگارو چھُ اتھ ترجمہٕ کوٚرمُت بلغم، مگر کانٛہہ دی نہٕ ثٲبت کٔرِتھ زانٛہہ کیٛاہ چھُ چست مبارک گوٚمُت خراب رسول رحمت صلی اللہ، کبھی نہیں، کبھی نہیں۔ حالانکہ بلغم لفظ چھُ حدیث منٛز دۄن ژۄن جاین آمُت، مگر اس کا مطلب یہ نہیں ہے کہ چست مبارک اوس زانٛہہ گوٚمُت خراب۔ نہ، نہ، یہ کوئی ثابت نہیں کر سکتا۔ بے کین سینہ سے شوبِ فدا جان و جگر میون۔ بے کین سینہ سے شوبِ فدا جان و جگر میون۔ یُتُے چھُ اتھ منٛز صحیح، دوٚیِم لفظ تہِ ونہٕ ہا، مگر تہِ چھُنہٕ صحیح کینٛہہ۔ ہاں، واللہ ان تنخم نخامة الا وقعت فی کف رجل منهم۔ مےٚ وُچھ لعابِ مبارک تراوان، صحابہٕ جل جل گژھان، امہِ پتہٕ پنٕنۍ اتھٕ داران، یہِ لعابِ مبارک پننٮ۪ن بُتھٮ۪ن متھان۔ اللہ وجلدته۔ یس کینٛژھا لعابِ ٹُکرٕ اوس نا یِوان اتھس منٛز، سُہ اوس جل جل مٕژراوان بتن، امہِ پتہٕ اوس متھان پننِس جسمس یہِ لعابِ مبارک نبی سُنٛد صلی اللہ علیہ وسلم۔ صحابہٕ ٲسۍ داران پنُن اتھٕ لعابِ مبارکن، امہِ پتہٕ ٲسۍ پننٮ۪ن بُتھٮ۪ن یہِ لعابِ مبارک متھان۔ یِم ٲسۍ صحابہٕ۔ مےٚ وُچھ نفرا اکھ صُبحس موبایلس پٮ۪ٹھ، کرٛہُن دستار چھُ سنت، ٹھیٖک ہے، یہ سنت، اتھ کُس کرِ انکار؟ کرٛہُن دستار دِتھ وُچھ مےٚ نفرا اکھ، حالانکہ عٲلم ہیٚکہِ نہٕ یہِ ٲسِتھ۔ ہاں، یہِ وُچھ مےٚ أکِس صحابیس متعلق بے غیرت، امہِ آیہِ زبان کران، گستاخانہ الفاظ کران استعمال۔ خوفِ خدا تہِ گوس نہٕ، ربِ کائنات ما کرٮ۪س زمین بوس۔ خوفِ خدا تہِ گوس نہٕ تِمن صحابن متعلق، یِم لعابِ مبارکن ٲسۍ اتھٕ دٲرِتھ پننٮ۪ن بُتھٮ۪ن متھان۔ یہِ نفر اوس بورڈس پٮ۪ٹھ لیکھان، کیٛاہ تام فارسی کتابہ ٲسٕس اتھس منٛز بِچارس، کیٛاہ تام جنتھری منتھری، ہاں، کیٛاہ تام بکواسا اوسُس اتھس منٛز، تمہِ پٮ۪ٹھ اوس پران، پتہٕ اوس کران عبداللہ بن زبیرس متعلق غٲلباً تِم گستاخانہ الفاظ استعمال۔ ربِ کائنات کٔرِن تُہنٛدِس تہٕ میٲنِس ایمانس حفاظت۔ صحابو کوٚر تایید۔ صحابہٕ ٲسۍ لعابِ مبارکن اتھٕ دٲرِتھ، فدلك بها وجهه وجلده۔ صحابہٕ ٲسۍ یہِ لعاب پننٮ۪ن بُتھٮ۪ن متھان۔ صحابہٕ ٲسۍ پننہِ تنہِ متھان۔ یہِ کران عروہ بن مسعود ثقفی واپس گژھنہٕ پتہٕ قومِ قریشس برونٛٹھ کنہِ بیان۔ کمن مقابل چھُو درٛامٕتۍ جنگ کرنہِ؟ کس چھُو درٛامٕتۍ تُہۍ مٹاونہِ؟ نعوذ باللہ۔ کسٕنٛدِس عظمتس چھُو تُہۍ درٛامٕتۍ کم کرنہِ؟ کسُنٛد وقار چھُو تُہۍ کم کرنہِ درٛامٕتۍ؟ مومنو، ان الذين ينادونك من وراء الحجرات۔ ایمان والیا، ادبُک تھٲوزِ پاس لحاظ۔ ایمان والیا، ادبُک تھاو پاس لحاظ۔ کرٛٮ۪کھ کرٛٮ۪کھ کرن والہِ، قرآنن دوٚپُس، اکثرهم لا يعقلون۔ ٹاٹھہِ نبی، یِمن نہ حض عقلے۔ یِم حجرے مبارکس نیبرٕ کنہِ غیر شایستگی سان، یعنی ناشایستہٕ طریقس منٛز چھِ آلوا آلوا دِوان، صبرٕ روٚستُے۔ اگر یِم صبر کرِہن، یوٚتام تُہۍ أنٛدرٕ أنِہو تشریف، سُہ روزِ ہے یِہنٛدِ خٲطرٕ بہتر۔ مگر اکثرهم لا يعقلون۔ عروہ دپان، وَإِذَا أَمَرَهُمْ ابْتَدَرُوا أَمْرَهُ وَإِذَا تَوَضَّأَ كَادُوا يَقْتَتِلُونَ عَلَى وُضُوئِهِ۔ مےٚ ہسا وُچھ اَتہِ، ییٚلہِ حُکُم کرن یِمن پننٮ۪ن یارن محمد رسول اللہ صلی اللہ علیہ وسلم، یِم نِوان اتھ حُکمس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ سبقت اکھ أکِس پٮ۪ٹھ۔ وَإِذَا تَوَضَّأَ كَادُوا يَقْتَتِلُونَ عَلَى وُضُوئِهِ۔ کٔرۍتو موازنہٕ، مرزا قادیانِس پاگلس، أمِس رحمت کِس نبیَس صلی اللہ علیہ وسلم۔ کٔرتو مسلمہ بن کذابس، شجاعس تہٕ اسود عنسیس موازنہ۔ کجا محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ ہسا یِم وضو وٕچھ مےٚ کران، وضوُک آب پتھر زٔمیٖنس پٮ۪ٹھ پٮ۪نہٕ برونٛٹھ باسیو مےٚ یِتھ پٲٹھۍ اتھ پٮ۪ٹھ صحابہٕ جپٹ کر پٮ۪وان۔ مےٚ باسیو لڑٲے گٔژھ نہٕ یِمن گژھٕنۍ آبہٕ قطرٕ پننٮ۪ن اتھن منٛز رٹنس پٮ۪ٹھ۔ یِم ٲسۍ نہٕ آبہٕ قطرٕ وضوُک دِوان زٔمیٖنس پٮ۪ٹھ پٮ۪نہٕ۔ ہے، اہن حظ، دِہن تہِ کیٛاہ؟ دِہن تہِ کیٛاہ؟ تِمن اوس نا پتہ عظمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس نا پتہ رسول خدا بے مثال اللہ اللہ۔ اوس نا صحابن پتہ رسول خدا بے مثال اللہ اللہ۔ حسینہ سُہ چھُم پُر جمال اللہ اللہ۔ سُہ گُل روے معطر، سُہ چھُم مُشکہِ اَظفر۔ گۄلابا سُہ چھُم لا زوال اللہ اللہ۔ اوے ووٚن شیخ عبدالقادر جیلانین پننٮ۪ن مریدن، دوٚپنکھ، میون نبی زن تہٕ کھسوُن آفتاب، لوسوُن آفتاب نہٕ، کھسوُن آفتاب۔ گۄلابا سُہ چھُم لا زوال اللہ اللہ۔ سُہ چھُم نوٗرِ نوٗران، سُہ چھُم شاہِ خاور۔ یِہوٚے عیٖز ہُنٛد چھُم ہلال اللہ اللہ۔ 14ہِم زوٗن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عروہ دپان، مےٚ باسیو وضوُک آب پننٮ۪ن اتھن منٛز رٹنس پٮ۪ٹھ گوٚژھ نہٕ صحابن گژھٕنۍ پانہٕ ؤنۍ لڑٲے۔ یقتتلون۔ لڑٲے گٔژھ نہٕ گژھٕنۍ۔ وَإِذَا تَكَلَّمَ خَفَضُوا أَصْوَاتَهُمْ عِنْدَهُ لَا تَرْفَعُوا أَصْوَاتَكُمْ عِنْدَ رَسُولِ اللَّهِ۔ لا ترفعوا اصواتکم فوق صوت النبی، پننہِ آوازِ پٮ۪ٹھ کٔرۍزیو کنٹرول۔ عروہ دپان، ییٚلہِ کلام ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، یِژھ ٲس خاموشی گژھان، یوٗتاہ اوس قوم سایلنٹ گژھان، حالانکہ 1400 صحاب یا 14,000 صحاب سۭتۍ۔ دوٚپنکھ، فرمونکھ، تۄہہِ چھوا پاے، ییٚلہِ تِم کلام ٲسۍ کران، وَإِذَا تَكَلَّمَ خَفَضُوا أَصْوَاتَهُمْ عِنْدَهُ۔ ییٚلہِ کلام ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، ییٖژاہ ٲس خاموشی گژھان، ییٖژاہ ٲس قوم سایلنٹ کران، ییٖژاہ ٲس قوم الرٹ گژھان، مےٚ باسیو شاید ما درٛاو سارنٕے روحٕے نٮ۪بر۔ یِتھۍ ٲسۍ صحاب، ییٚلہِ کلام ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، خاموشی ٲس کران اختیار۔ مےٚ کوٚر اخذ، آز تہِ چھُ یی گژھان، ییٚلہِ روضۂ انوریس نِش چھُ انسان واتان۔ اللہ تعالیٰ واتنٲینو جلد جلد۔ آج بھی یہی حالت ہو رہی ہے۔ کیازِ؟ تتھ منٛز چھُ بے شک ڈاپ ترٲیِتھ صادق المصدوق۔ آرام فرمٲیِتھ روضۂ انوریس منٛز، گۄلاب ہیوٗ جسمِ مبارک حضرت رسول اکرمن ہُنٛد صلی اللہ علیہ وسلم۔ اہل حدیثن چھُنہٕ یہِ عقیدٕ، نبی کیٛاہ ترٲیِکھ روضۂ انوریس منٛز، نعوذ باللہ، العیاذ باللہ، جسم کیٛاہ مۄکلیو مےٚ سۭتۍ؟ لا، نقل کفر کفر نباشد، کفر نے گژھِ سانہِ زبٲنۍ، رۄب بچٲیِن کفر گژھنہٕ نِشن، ہمیں یہ عقیدہ نہیں ہے۔ وما يحدون النظر إليه تعظيما له۔ اے میانہِ قوم کیو روزن والیو، تۄہہِ چھوا خبر تِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ تعظیمُک عالم حضرت رسول اکرمن متعلق صلی اللہ علیہ وسلم؟ سوالٕے چھُنہٕ، صحابہٕ کیٛاہ کرن؟ أچھ کھڑا کٔرِتھ، چشمانہِ مبارکن سۭتۍ پنٕنۍ أچھ رلٲیِتھ کلام۔ یُتھ چھُ ادب، پننہِ أچھ تھاوان چشمانہِ مبارکن برونٛٹھ کنہِ بۄن کُن۔ اوے چھُنہٕ کٕہٕنۍ صحابی کران پوٗرٕ رویہِ مبارکُک حُلیہِ بیان۔ نہ، نہ، آج تک کسی صحابی نے بیان نہیں کیا ہے۔ کانٛہہ دپان، یِژھ آسہٕ چشمانہِ مبارک۔ ما زاغ البصر، چشم نورانی۔ عبداللہ بن عمر دپان، چشمانہِ مبارک۔ بیاکھ صحابی دپان، انفِ مبارک۔ بیاکھ صحابی دپان، رخسارِ مبارک۔ بیاکھ صحابی دپان، لبہائے مبارک۔ بیاکھ صحابی دپان، دندانہِ مبارکن۔ دۄن درمیان ٲس بٔر حضرت رسول اکرمان۔ یہِ اوس تعظیٖم صلی اللہ علیہ وسلم۔ أچھ رلٲیِتھ ٲسۍ نہٕ چشمانہِ مبارکن سۭتۍ کلام کران۔ اُمتٕچ موج دپان، رویہِ مبارک اوس زن تہٕ وۄزُل دٲن۔ اللہ۔ اُمتٕچ موج حضرت عائشہ کران چھِ بیان رضی اللہ تعالیٰ عنہم، وَإِنَّهُ قَدْ عَرَضَ عَلَيْكُمْ خُطَّةً رُشْدٍ فَاقْبَلُوهَا۔ ییٚلہِ تِم کلام کرن، تِہنٛزن نظرن منٛز یُتھ تعظیٖم، تمام کرن نظرٕ پننہِ بۄن کُن، امہِ پتہٕ نہٕ ڈائریکٹ بہرن رویہِ مبارکس نظر کرنس حضرت رسول کریمس صلی اللہ علیہ وسلم۔ عروہ بن مسعود ثقفی چھُکھ دپان، مےٚ باسان، وَإِنَّهُ قَدْ عَرَضَ عَلَيْكُمْ خُطَّةً رُشْدٍ فَاقْبَلُوهَا۔ یِمو اورٕ پیغام سوٗز نا، بہرحال اتھ پٮ۪ٹھ ما چھُ مےٚ ڈِسکس نہ کوٚرُے مےٚ۔ مےٚ حظ چھُ باسان، یہِ چھِ بہتریٖن صوٗرت۔ اے قریشو، تۄہہِ پزیو یہِ صوٗرت مانٕنۍ، تۄہہِ پزیو یہِ صوٗرت۔ ییٚلہِ یہِ حال بوز، فقال رجل من بني كنانة دعوني آتيه، فقالوا ائته، فلما أشرف على النبي وأصحابه۔ جماعتس منٛز گوٚو بنو کنانُک اکھ نفرا کھڑا۔ ییٚلہِ أمۍ بوز أمِس بادشاہ سٕنٛدۍ تعریٖف، أمِس عظمت وٲلِس پیغمبر سٕنٛدٮ۪ن صحابن ہٕنٛز تعریٖف، ییٚلہِ أمۍ بوز اَمہِ مجلس ہٕنٛز کیفیت، ییٚلہِ أمۍ بوز اَمہِ مجلس ہٕنٛز حالت، ییٚلہِ أمۍ بوز اَمہِ مجلس ہٕنٛز صوٗرت کیٛاہ ٲس، دوٚپُن، مےٚ دیٖتو اجازت، بہٕ تہِ گژھٕ ہا اَتھ مجلس اندر۔ اے قریش کیو لوٗکو، مےٚ دِیِو اجازت۔ اجازت دیُت أمِس پننہِ قوم کیو لوٗکو۔ یہِ نفر درٛاو، بنو کنانُک نفر، یہِ تہِ وٕچھِ ہے رویہِ مبارک رسول اکرمن ہٕنٛز۔ اے عرشہِ والیا، اسہِ تہِ دِتہٕ پننہِ حُکمہٕ خٲبۍ منٛز زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ زندگی یی ہے شوٗب، سٲنِس کارس یی ہے شوٗب، سٲنِس عیالس یی ہے شوٗب، سانہِ زندگی لگہِ ہے راس، سٲنۍ زندگی لگہِ ہے راس۔ سٲنِس پرنس یی ہے شوٗب۔ اے عرشہِ والیا، اسہِ تہِ کر تہٕ بخت بیدار۔ قال رسول الله هذا فلان وهو قوم يعظمون البدن۔ راوی کرن بیان، ییٚلہِ یہِ نفر تہِ نزدیٖک گوٚو، نظرِ مبارکہ تُج حضرت پیغمبر کریمو صلی اللہ علیہ وسلم۔ فرمووُکھ، ہُہ چھُنہ ہُہ نفر، هذا فلان، یہِ چھُ فلٲنۍ شخص، وهو من قوم يعظمون البدن۔ تۄہہِ چھُوا پَے یہِ کُس گوٚو؟ یہِ اوس قۄربان کٮ۪ن جانورن کران احترام۔ ہا، یہِ اوس قۄربان جانورن کران احترام۔ فابعثوها له۔ قۄربٲنی خٲطرٕ یِم جانور چھِو، تِم کٔرِو فٹو فٹ پیش۔ راوی کرن بیان، فيبعث له۔ صحابو کٔرۍ تمام قۄربٲنی جانور کھڑا۔ امہِ پتہٕ کوٚرُکھ أمِس، واستقبلوا الناس يكبون فلما رأى ذلك قال سبحان الله۔ راوی فرماوان، صحابو کٔرۍ قۄربٲنی ہٕنٛدۍ جانور برونٛٹھ کنہِ پیش۔ امہِ پتہٕ کوٚرُکھ أمِس شخصس استقبال۔ کیازِ؟ أمۍ اوس نہٕ ایمان اوٚنمُت، أمۍ اوس نہٕ مونمُت وُنہِ کُن خۄدا، أمۍ اوس نہٕ مونمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس جانورن کران احترام، جانورن احترام کرنس پٮ۪ٹھ کرنو أمِس استقبال رسول اکرمو صلی اللہ علیہ وسلم۔ ژٕ چھُکھ پننہِ گرٕ واجنہِ کران جانور سٕنٛدِ کھۄتہٕ بدتر حال، بیٚیہِ چھُکھ مُسلمان۔ ژٕ چھُکھ پننِس مٲلِس کران جانور سٕنٛدِ کھۄتہٕ بدتر حال، بیٚیہِ چھِ اہلِ توحیٖد۔ ژٕ چھُکھ ہوٹلس منٛز بِہِتھ لُکن کھیاوان مٔمتِس کٹہٕ سُنٛد ماز، بیٚیہِ چھُکھ مُسلمان۔ جانورس احترام کرنہٕ کِس بُنیادس پٮ۪ٹھ پانہٕ نیران أمِس استقبال کرنہِ۔ صحابہ ہٮ۪تھ قربٲنی جانور کٔرِکھ بُتھِ پیش، اَمہِ پتہٕ کوٚرہس استقبال۔ دوٚپُکھ، یہِ چھُ عربُک سُہ شخص یُس جانورس چھُ احترام کران، یُس قربان جانورس چھُ کران احترام، یُس قربان جانورس چھُ عزت کران عطا، یُس جانورن پٮ۪ٹھ تہِ چھُ شفقت برتاوان، یُس جانورن پٮ۪ٹھ تہِ چھُ رحمُک نظریہ کران۔ ژےٚ چھُے نہٕ خاندر پیپسی ورٲے وسٲنی۔ یِہُنٛد یہِ پیپسی چھُ، تِم چھِ جانورو کھۄتہٕ بدتر حال کران لۄکٹٮ۪ن دۄدٕ شُرٮ۪ن۔ بیٚیہِ چھُکھ مُسلمان۔ ہا مُسلمان، نو مُسلمان، یس دپان سُے بنی زِ جانورن احترام کرن وٲلِس شخصس تہِ کوٚر استقبال حضرات صحابت الکبارو، تعارف دیُت أمۍ سُنٛد رسول رحمتان صلی اللہ علیہ وسلم۔ آو۔ ژٕ وَنان خاندر حظ چھُ تہٕ مگر پیپسی نہ حظ ہٮ۪کہٕ نہٕ بہٕ۔ کیٛاہ حظ کرو؟ اَتہِ چھُنہٕ حظ أمۍ سۭتۍ شرٛپان بَتہٕ۔ زہرٕ باد چھُے، شرٛپان چھُے نا اَمہِ وَرٲے۔ شرٛپی نا اَمہِ وَرٲے۔ کیٛازِ شرٛپی نہٕ ژےٚ؟ گوٚو کیٛاہ سانہِ حقہٕ؟ ہاں، اس کا آپ دیکھو کریڈٹ کہاں جا رہا ہے؟ ہاں، یہ پیسہ آپ کے خلاف، انسانیت کے خلاف، دین کے خلاف، اسلام کے خلاف استعمال ہو رہا ہے۔ عظمت نبی گوٚو، کر اتھ اسرائیلی پروڈکٹس انکار۔ عظمت نبی گوٚو، کر انسانیتس عزت و وقار، کر پننہِ گھر واجنہِ تہِ پنُن مقام، پننِس مٲلِس تہٕ ماجہِ تہِ پنُن مقام۔ یہِ گوٚو عظمت نبی۔ ہوٹلن منٛز بِہِتھ آس ایماندٲری کٲم ہٮ۪وان، کیازِ ان اللہ سمیع علیم۔ گوریا دۄد کٕننہٕ وِزِ آس خوفِ خۄدایس کھۄژان۔ دپان آس، مےٚ کُس چھُ وٕچھان؟ ما آس یہِ سونٛچان، مےٚ چھُنہٕ کانٛہہ وٕچھان۔ وٕچھان چھُے رب العالمین۔ ان اللہ سمیع علیم۔ یی چھُ عظمت نبی۔ صحابو کوٚر استقبال۔ أمۍ نفرن ییٚلہِ استقبال وٕچھ، أمۍ کوٚر سبحان اللہ، ما ينبغي لهؤلاء أن يصدوا عن البيت۔ واپس پھیوٗر کرٛٮ۪کہٕ کرٛٮ۪کھ کران گوٚو قریشن۔ دوٚپنکھ، کتن چھُنہٕ مُنٲسِب یِتہِ عظمت وٲلۍ رُکاووکھ طواف کرنہٕ نِشہِ، کتن چھُنہٕ مُنٲسِب یِتہِ عظمت وٲلۍ رُکاووکھ بیت اللہ اژنہٕ نِشہِ، کتن چھُنہٕ مُنٲسِب یِتہِ عظمت وٲلۍ رُکاووکھ حجر اسودس بوسہٕ دِنہٕ نِشہِ۔ یہِ اوس حال تِہُنٛد، یِم نیم مُسلِم ٲسۍ، دُشمنِ نبی ٲسۍ صلی اللہ علیہ وسلم۔ تول تہٕ پانے پنُن پان، اکہِ اندٕ ژٕ، بیٚکہِ اندٕ ترٛاو تہٕ یہِ منہج، پتہٕ وٕچھ تہٕ ژٕ کوتاہ بے غٲرت چھُکھ گوٚمُت، ژٕ چھُکھ نہٕ فلسطین کہِ حقہٕ دُعا ہٮ۪کان کٔرِتھ۔ أڑۍ گٔے مُسلمانن تہِ چھِنہ وۄنۍ قسم، بیٛاکھ گوٚو شِکست لد مُسلمان، بیٛاکھ گوٚو بختاور مُسلمان، بیٛاکھ گوٚو موحد مُسلمان، بیٛاکھ گوٚو خوددار مُسلمان، الگ الگ کیٹگری، الگ الگ کیٹگری۔ ارے بھائی، آپ کا جسم، آپ کا پیسہ اسلام کے خلاف، اسلام کے مٹانے میں استعمال ہو رہا ہے۔ عظمت نبی گوٚو یی، نبیَن فرمووُے، یہودن ہٕنٛدۍ کُلۍ ژھٕنِو ژٔٹِتھ، یِہٕنٛز معیشت کٔرِو کمزور، ان کے کھجور کے درخت کاٹو۔ یِہٕنٛدِس پروڈکٹس چھُ کوک بنان، پیپسی بنان، باقٕے چیٖز بنان۔ ژٕ چھُکھ یہِ نٮ۪بر دٲرِتھ ژھٕننہٕ بجایہِ مہرنہِ ژانان، کیٛاہ حظ کوٚری؟ شامس چھِ حظ دِوان قرآن اتھس منٛز، رٹھ حظ پر قرآن۔ یہِ حظ چھِ اہل حدیث گرٕ، ییٚتہِ گژھِ گۄڈٕ آسٕنۍ تلاوت مالیُن وٲرِو وٲتِتھ۔ یہ اہل حدیث نہیں، یہ ڈھونگی بابا ہے، ڈھونگی، یہ دھوکہ ہے، یہ جعل سازی ہے۔ ان الذین ینادونک من وراء الحجرات۔ اپنے آپ کو حنفی نام دینے والوں، شافعی، مالکی، حنبلی نام دینے والوں، کم سے کم ہم ایک مظلوم کے لیے دعا نہیں کر سکتے ہیں۔ أسۍ چھِنہٕ وُنہِ دۄدٕ روٚستُے، آبہٕ روٚستُے دۄد کٕننہٕ خٲطرٕ تیار۔ أسۍ چھِنہٕ وُنہِ گرِ، میون پُج بوے چھُنہٕ وُنہِ گرِ، کہِ کٹہٕ کھیٚلہِ منٛز موٗدُس کٹھ، یہِ چھُنہٕ یہِ میت نٮ۪بر ترٲوِتھ ژھٕننہٕ خٲطرٕ تیار۔ یہِ چھُ أمِس بستہٕ وٲلِتھ گرے کڑان، ژھٕنان دُکانس پٮ۪ٹھ الوند۔ نٮ۪مازٮ۪ن تہِ کھیاوان تہٕ وَنان، مولوی صٲب تہِ چھُ پھٔلۍ ہنا کھٮ۪وان، فتبیروا یا اولی الابصار لعلکم ترحمون۔